آ، ییٚمۍ باغن تہِ کوٚرُس بہٕ تنٛگ، ہُپٲرۍ یِمو ژوٗنٛٹھیو تہٕ یپٲرۍ ییٚمۍ دانٮ۪ن۔ ییٚتھٮ۪ن چھَنا پٮ۪وان نظر تھاوٕنۍ۔ گوٚبُر تہِ چھُ اورٕ پکان۔ کیٛاہ چھُکھ کران؟ بہٕ ہسا لوٚگسَے وۄنۍ ییٚتہِ بِہِتھ۔ ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُس گرے، بہٕ تہِ ژھانٛڈان مےٚ ووٚن ژٕے۔ اہن حظ، ژےٚ چھے نا پَے، بہٕ صُبحہٕ پٮ۪ٹھ اوسُس یِمن کوترن رٲچھ، ژٕ چھُکھ نا دِوان نظر، یِمو یہِ پھل ڈوٗر مۄکلو کھٮ۪تھ۔ تَتھ ہے چھُ رَتھٕے گۄنٛجہِ کٔرِتھ۔ چھَنا، اہن، اگرے یہِ واو تُلُن نا اوترٕ، یہِ ژھُنُن سورُے شۄنٛگنٲیِتھ۔ اَدٕ کیٛاہ؟ وۄنۍ ٲسۍ یِم کینٛہہ توٗرۍ روٗدۍمٕتۍ، ٲدۍ تُلُن بیٚیہِ واوٕ دَگ تہٕ بیٚہنٲیِن یِم زٕ تہِ۔ اَسا یِم کر لونو وۄنۍ؟ یہِ ہا لونو وارٕ کارٕ صُبحن۔ دوٚپمَے، ہَتو لونو تیٚلے، ییٚلہِ پونٛسہٕ آسن۔ باغُک کیٛاہ کوٚرُتھ ژےٚ؟ ژٕ نَے چھُکھ وَننٕے مےٚ۔ تہٕ تِم تَتھ پٮ۪ٹھ آسہٕ ژوٗنٛٹھٮ۪س 500 پیٹہِ آسان۔ اَہَن، یُہُس ہے اَصٕل مال اوس پَرسٕکۍ کھۄتہٕ۔ تَمہِ منٛز گوٚو 300 گِران، 300 پیٹہِ گٔیے تَمہِ منٛز گِران۔ اچھا، ٹھیٖک۔ تَتھ بَچے 200 پیٹہِ، تِم دِتِکھ کٕنۍ مےٚ باپٲرِس۔ ٹھیٖک۔ تَتھ تھٲے مےٚ باپٲرۍ 5000 رۄپیہِ سایہِ رٔٹِتھ۔ اچھا۔ وۄنۍ چھُم کران باپٲرۍ فون، دوٚپُن، ہے، مےٚ ہسا نی تُہٕنٛدۍ ژوٗنٛٹھۍ۔ مگر یا نِیِن، شُکُر خۄدایَس کُن۔ مگر مٔنٛڈی چھِ بنٛد۔ یا مٔنٛڈی۔ اَتھ چھُ کٔدلٕے پھُٹمُت کَیَن تام۔ کالے اوسُس بہٕ نِوٕز وٕچھان، دَپ ژٕ، سۄ چھِ گٔمٕژ وَتھ بیٚیہِ بنٛد۔ آ، تٔمۍ ووٚنُن، دوٚپُن، تۄہہِ یی ہنا 2 لَچھ۔ کالہٕ اوس وَنان، تہٕ ہے، ییٚلہِ 2 لَچھ چھِنہٕ تہٕ تیٚلہِ کیٛاہ پَرواے چھُ؟ ہتا، دوٚپمَے، وٕنکٮ۪ن کوٚر مےٚ فون، دوٚپمَے، رۄپیَس 20,000 ژھٕنو۔ اچھا۔ مگر ژےٚ کیٛازِ دِتِتھ تٔمِس ژوٗنٛٹھۍ میٛانہِ اِجازتہٕ ورٲے؟ ہتا، تٔمۍ ہے 2 لَچھ دِتۍ۔ تَلہ کَتہِ چھِ 2 لَچھ؟ مےٚ دِ، أسۍ لونناوہا تِمنٕے دانہِ۔ ہو، کَتہِ دِتِن؟ دوٚپُن نا، مٔنٛڈی گٔے بنٛد۔ دوٚپُن، تٔمۍ ٲسۍ مےٚ 5000 رۄپیہِ ہتا، مےٚ دوٚپ، ژٕ چھُکھ میون نیٚچوٗ، ژٕ کَرَکھ میون ناو روشَن۔ مگر ژٕ منٛدچھاوکھ مےٚ پرٛٮ۪تھ سایڈٕ۔ چانہِ اَندٕ آوُس بہٕ پرٛٮ۪تھ رنٛگہٕ منٛدچھاونہٕ۔ ہتا، تٔمۍ ہے دِتۍ رۄپیَس 2 لَچھ، اَہَن، اورٕ چھِنہٕ کٕہٕنۍ دِوان 2 لَچھ، 200۔ 2 لَچھ؟ ہتا، کَتہِ چھِ یہِ 2 لَچھ؟ مےٚ دِ تہٕ ہٲیِتھ۔ کَتھٕ چھِ یِم کَران ژھڑے۔ وۄنۍ ہا دَوا پونٛسہٕ آیو؟ دَوا پونٛسہٕ آیا؟ دَوا آو یُہُس 50,000، ژےٚ چھےٚ یا خبر؟ ییٚلہِ ژٕ گَرِ بیوٗٹھُکھ، أکہِ ییٚمہِ آیہِ لوگُتھ فیس بُکَس پٮ۪ٹھ یِم ریٖلہٕ کھالنہِ۔ تیٚلہِ کیٛاہ کَرٕ؟ تیٚلہِ کیٛاہ کَرٕ، تیٚلہِ کیٛاہ کَرٕ؟ یا چھِ مےٚ قیامت گژھان، بہٕ کَتہِ چھُس یِم پونٛسہٕ اَنان؟ یہِ گوٚو باغ ژھٕنُن کٕنِتھ، یہِ گوٚو تھاوُن گَرِ، یہِ گوٚو یہِ ژھٕنُن باغ واغ کٲنٛسہِ کٕنِتھ۔ خۄش کَتھ چھے۔ وۄنۍ یا تِم 25,000 دِ یوٗرۍ، بہٕ ہا لونہٕ وۄنۍ 10,000 یا دانہِ۔ ہتا کرٛٮ۪کہٕ دانٛد نہ کینٛہہ۔ یہِ حظ چھُ تیوٗت خراب۔ کیٛاہ حظ چھُ؟ ہتا یہِ أمِس چھِ، دَپان چھُم۔ کر ژٕ ژھۄپ ژٕ، ژٕ نہ حظ چھُکھ کَتھ کران۔ کیٛاہ؟ ہتے دانہِ ہاے اوس لونناوُن۔ مےٚ دوٚپ وۄنۍ آے ژوٗنٛٹھٮ۪ن یُہُس پونٛسہٕ وونٛسہٕ اَصٕل، وۄنۍ لونناوو دانہِ۔ دَپان اَتہِ چھُ پیوٚمُت سورُے وۄنۍ 300 پیٹہِ پیٚمٕژ وۄنۍ۔ ہتے ژھٕنہِ وۄنۍ تِمن 300 پیٹٮ۪ن بَلاے۔ تیٚلہِ؟ دوٚپمَس یہِ سُہ گِران اوس نا تِم 300 پیٹہِ۔ مےٚ ووٚنُس تُل تِم گٔیے ژےٚ۔ وۄنۍ یِم 200 پیٹہِ ژوٗنٛٹھۍ ٲسہٕ۔ آ، یِم چھِ کٕننی۔ اَہَنہِ، تِمن تہِ حظ چھُن کیٛاہ تام گُٹالہٕ کوٚرمُت۔ کیٛاہ کوٚرُکھ؟ ژےٚ کیٛاہ؟ مان ژٕ، ژٕ وٕچھ کیٛاہ بُتھِ کیُتھ چھُ گوٚمُت أزکہِ پٮ۪ٹھَے۔ یہِ وَنان ماجہِ، ژٕ کیٛاہ چھَکھ وَنان؟ ہتا یہِ ماجہِ پتھرن خۄش چھُو ژےٚ کھۄٹھ یہِ اصلی نکھس، بوٗزتھا؟ أزِکۍ شُرۍ کھٲلۍ ماجو کلہٕ۔ دوٚپ دانہِ لونناوو۔ أمۍ فٲطرن چھُ کوٚرمُت، أمۍ چھِ کھیٛانٲومٕتۍ تِم، دِ تِم 25,000 یوٗرۍ۔ تِمن تھٲیزِ تٔتھی مےٚ صدرِ منٛز۔ توتہِ یِوان دوا پونٛسہٕ تہِ واپس، 25,000 کھٔتی۔ کِہیٖنۍ نہ چھِ یِوان۔ کَتہِ آیہِ دوا پونٛسہٕ تہِ واپس؟ 25,000 کھٔتی دواہَس۔ نَتہٕ اوس میٛانٮ۪ن مالٮ۪ن کُن یِمن آے 5 لَچھ، تَمہِ دۄہ اوس نہٕ وَنان اِٹلی دِیِو، اِٹلی دِیِو، تُہۍ کَتہِ پانہٕ؟ ہتا کر ژھۄپہٕ اِٹلی، اِٹلی، ژےٚ گوٚوُے اِٹلی، ژےٚ چھَکھ اِٹلی ژوٗنٛٹھۍ کھیٚمٕژ۔ اِٹلی ژوٗنٛٹھۍ۔ یہِ نہ چھِنہٕ اَتھ گٔمٕتۍ، اَتھ ہے أکِس أکِس کُلِس وۄتھان۔ 60 رۄپیہِ، تۄہہِ کَتہِ گوٚوٕ پَے؟ ہتا یہِ حظ چھُ پرٛانہِ زمانہٕ بناونہِ شہمت، ژٕ کیٛازِ چھَکھ نہٕ یورٕچ کَتھ مانان؟ وٲتۍ 12 ؤری یَتھ باغَس، تۄہہِ وٕچھوٕ سۄ اِٹلی یَوٕ ہاے، ہتا کر ژھۄپہٕ۔ خبر کوٚت۔ ژٕ چھُکھ وُہُر نَو چھُکھ ژٕ، ژٕ چھُکھ کران کَتھٕ۔ 9 ؤری گٔیی ژےٚ زٲمتِس۔ تہٕ کَتھٕ چھےٚ ژےٚ تِژٕ۔ راتھ دیُت یِمو ژےٚ چھےٚ نہٕ دۄن مُلکَن آسن۔ اِٹلی باغ نَے چھِنہٕ۔ یہِ حظ چَلہِ بیٚیہِ ؤریَس۔ تَلہ یُہُس کۄس قۭمتھا گٔیے؟ 60 رۄپیہِ کِلوٗ۔ پَرسُے اوس 250 رۄپیہِ کِلوٗ۔ یہِ نَے چھِنہٕ، اَسہِ ہا گٔے 27 ؤری باغَس۔ 27 وُہُر چھُ اَکھ اَکھ کُل۔ یہِ چھے ژےٚ پَتہ؟ وۄنۍ کَتہِ ژھٕنو أسۍ؟ ژٕ چھُکھا پاگل گوٚمُت؟ أسۍ کَتہِ ژَٹو وۄنۍ کُلۍ؟ ہے، بدل جایہِ دِیِو، ہیٚیِو ہے، بدل۔ وۄتھ تھوٚد۔ چون گرٕ چھُ ہاے، تُہۍ ژھٕنِو باغ ژٔٹِتھ۔ کیٛاہ؟ باغ کیٛازِ چھُنہ ژٔٹِتھ؟ ژٕ وۄتھ تھوٚد، ژٕ گژھ دفعہ۔ نیر گژھ تِمنٕے مالٮ۪ن نِش۔ ژےٚ چھَکھ دَپان یِم گژھِ مَرٕنۍ۔ خۄشکٮ۪تھ تُلِتھ۔ ہتو۔ بِہِو تُہی گٔژھِو دفعہ۔ ژٕ کر کٲم۔ ژٕ اَن درٛوت۔ أسۍ نیرو مٲلۍ پَتھر دانہِ لوننہِ۔ کیٛاہ کرو؟ یِم 25,000 چھِنہ، توتہِ ٲسۍ مےٚ تَمہِ ساتہٕ تٔمِس تِم 20,000 دِتمٕتۍ۔ وۄنۍ چھِ رۄپیَس 30,000 تٔمِس دِنۍ۔ 25,000 دِتۍ یِم، 5000، وٕچھو بیٚیہِ کینٛہہ تہٕ کٕنو دانہِ ٹھیلہٕ زٕ ژور بیٚیہِ تہٕ بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ۔ یہِ نَے أنۍ زَن نہٕ، یہِ حظ چھِ گۄٹال ژھٕنہِ تَتہِ تہِ خبر۔ ہتا دَپان دِوان مٲلۍ پَتھرَن کۄکَر پوٗت رٔنِتھ، پَتہٕ یہِ خۄش چھُس تہِ کَرِ۔ اَسہِ حظ چھُنہٕ کۄکَر پوٗت ضوٚرَتھٕے، اگر بَتہٕ موٚنٛڈٕے دِیہِ نا، دۄدٕ قطرَس سۭتی کھٮ۪وان أسۍ بَتہٕ موٚنٛڈ۔ وَلہٕ کینٛہہ نہ چھُ پَرواے، أسۍ کَرو کٲم، أسۍ لاگو دانہِ لونُن۔ چھا ٹھیٖک؟ آ۔ أسۍ مۄکلاوو یہِ ٹٮ۪نشَن۔ آ۔ اگرے أسۍ صُبحن شامَن آسو گژھان، لٔگۍ تَن 2 دۄہ، 3 دۄہ، وٕنۍ کُس چار چھُ ہردَس؟ ہُہ تہِ کَرنَس ژےٚ باغَس منٛز سورُے صاف ژوٗنٛٹھۍ کُلۍ۔ تۄہہِ وَٹنٲیِو سورُے کینٛہہ۔ سُے تَلہٕ وَٹنٲیزِ ہا تِم ہیٚتمٕتۍ ژوٗنٛٹھۍ ووٗنٛٹھۍ۔ وۄنۍ ؤنۍ زِ تیٚلہِ کَنچی والٮ۪ن، ژےٚ چھے یِمَن کَنچی والٮ۪ن سۭتۍ یاران تاران نا اَصٕل۔ چھا ٹھیٖک؟ تَتھ مۄکلاوو کَنچی کٔرِتھ، اگرے پَتہٕ شیٖن پیوٚو، گوٚو پَتہٕ بیٛاکھ نۄقصان، یَپٲرۍ تہِ نۄقصان تہٕ ہُپٲرۍ تہِ نۄقصان۔ وۄنۍ کر ژٕ کٲم اَکھ، ژٕ گژھ أمِس وانہٕ وٲلِس نِش، اَتہِ اَنان أسۍ ڈِو بوتلہٕ اَکھ۔ وعلیکُم السلام، کیٛاہ سا ٹھیٖکھٕے؟ آ، اَصٕل پٲٹھۍ۔ بیٚہہ سا پَتھر، بارٕنۍ کَرو دربارا۔ توتہِ اوس ہمسایہِ گرٕ یَتھ دانٮ۪س لگاوان کٔنۍ۔ اَصٕل کٔرٕتھ، یَتھ چھا کَم کوتر آسان بِہِتھ؟ اَتہِ کیٛاہ؟ لگاوان وۄنۍ یہِ دانہِ یِکوَٹَے۔ آ، پگاہ لونو۔ اَکھ تُہۍ سوٗزُم یہِ نِکلال، دوٚپمَس ڈِو بوتلا اَکھ اَن وانہٕ پٮ۪ٹھ۔ بیٚیہِ وَن ژٕ دٔلیٖلا۔ ژوٗنٛٹھۍ مۄکلٲے تا وٲلِتھ کِنہٕ تٔتھی چھی؟ وۄنۍ تٔتھی، ژےٚ وُچھُتھ نا کالہٕ بوٗزمےٚ نِوٕز۔ اَہَن سا، کالَے بوٗزُم نِوٕز، دَپان وَتہٕ گٔے سارے بنٛد۔ اَدٕ گِران گوٚو زیادٕ۔ مگر یِمَن باپارٮ۪ن تہِ گوٚو ظُلمٕے بِچارٮ۪ن، یِہُس گوٚوُکھ نا۔ باغہٕ اَسہِ تہِ گوٚو ظُلمٕے، یِمَن تہِ گوٚو ظُلمٕے۔ یہِ ہسا چھُ اللہ تعالیٰ سُنٛد قہر آسان۔ ییٚلہِ یہِ شراب لوگُکھ وَتَن پٮ۪ٹھ چیوٚن، چرس لوگُکھ وَتَن پٮ۪ٹھ چیوٚن، یہِ چھُ گژھنٕے، اللہ تعالیٰ اَنی ژٔنٛڈ۔ وۄنۍ کر ژٕ کٲمہ اکھ۔ تُہۍ چھِو شُکُر خۄدایَس کُن بٲژ پانٛژھ شےٚ۔ تُہۍ یِیِو اَسہِ پَلزٕنۍ، أسۍ یِمہو تۄہہِ پَلزٕنۍ۔ آ۔ تۄہہِ تہِ سَپدِو، اَسہِ تہِ سَپدِو۔ آ۔ چھا ٹھیٖک؟ پوٚز ہے چھُ۔ برونٛٹھ کال اوس گژھان، اکھ أکِس ٲسۍ گژھان پَلزٕنۍ۔ اَدٕ کیٛاہ، آز چھَنہٕ اَسہِ تھوٚو یِمَن بِہارٮ۪ن نظر، یِمو بِہارٮ۪و ژھُن سون باغ کیٛاہ وُجاڑ کٔرِتھ۔ اَدٕ کیٛاہ، اَتہِ چھِ بیٚیہِ تَتہِ پٮ۪وان یہِ گژھان، پونٛسہٕ گژھان خرٕچ گُتُل۔ یِم چھِ ہٮ۪وان وٕنکٮ۪ن کَنالَس چھِ یِم ہٮ۪وان رۄپیَس 2000۔ یِمو وُچھ کیٛاہ دانہِ صحیح شوٚنٛگمُت، یِم چھِ کھسان تھٔز ریٹ۔ اگرے سٲنِس لَگن 2 دۄہ، تُہٕنٛدِس لَگن 3 دۄہ۔ وُچھو۔ اَسہِ ما چھِ مجبوٗری؟ نہ۔ چھا ٹھیٖک؟ وۄتھ تیٚلہِ۔ أسۍ ہا تھاوو ترٛپال وُپال ترٛٲیِتھ۔ أسۍ کَرو نہٕ وۄنۍ یِہُس کینٛہہ۔ السلام علیکم دوستو، مےٚ چھِ اُمید تۄہہِ آسِوٕ یہِ ویٖڈیو سارنٕے آمُت پسنٛد۔ أتھۍ سۭتۍ کٔرۍزیو لایِک، سبسکرایب، شیر۔ بیٚیہِ وَنہٕ بہٕ کَتھ اَکھ، بیٛاکھ ویٖڈیو تہِ آسہِ أتھۍ چینلہِ پٮ۪ٹھ۔ اَسہِ چھِ 7K subscriber نزدیٖک۔ زیادٕ کھۄتہٕ زیادٕ کٔرِو چینلہِ سبسکرایب۔ خدا حافظ۔